بیٛاکھ ییٚتھٮ۪ن یہِ، تَلہٕ مفرل دیُکُن، یۄس دَپان أسۍ حظ چھِ نٮ۪ماز پَران۔ أڑۍ بُزرگ چھِ اَتھ منٛز، یِم ژٕ وَنکھ مےٚ اوس ہُہ مسلہٕ، بہٕ وَنہٕ سُہ تہِ پانَے۔ أڑۍ چھِ نٮ۪ماز پَران، یِم چھِ تھاوان چونٛٹھ یِتھ کٔنۍ بنٛد۔ نٮ۪مازِ منٛز یِتھ کٔنۍ چونٛٹھ بنٛد تھاوُن، یہِ چھُ منع۔ اس لیے چھُ چونٛٹھ یَلہٕ۔ تۭر چھِ، نٮ۪مازِ وِزِ چھُ چونٛٹھ۔ نٮ۪ماز پٔرِتھ درٛایوٕ نٮ۪بر، چونٛٹھ تھٲیِو بنٛد، چھُ أتھۍ چھِ خراب گژھان، ٹھیٖک چھُ۔ اورٕ آیوٕ، چونٛٹھ تھٲیِو بنٛد، ٹھیٖک چھُ۔ مگر یُتھُے نٮ۪ماز لٲج، چونٛٹھ چھُ ترٛاوُن۔ گوٚو اکھ مسلہٕ۔ دوٚیِم گوٚو، یِم مفرل تہٕ شال استعمال کران چھِ، اتھ شالس چھُ جٲیز طریٖقہٕ تہِ تہٕ مکروہ طریٖقہٕ تہِ۔ اگر یِتھ کٔنۍ أمۍ یہِ مفرل تھوٚو، یہِ چھُ ناجٲیز تہٕ مکروہ۔ کِتھ کٔنۍ؟ لچہِ زٕ بۄن کُن، یِتھ کٔنۍ عام أسۍ مولوی صٲب چھِ تھاوان یہِ دٔج۔ نٮ۪مازِ منٛز حظ، وازس منٛز نہ حظ، کتھ منٛز؟ اگر یِہوٚے مفرل تھاوو یِتھ کٔنۍ ؤلِتھ، تیٚلہِ چھُنہٕ یتھ پرواے۔ ول گِتُن گوٚژھ آسُن ۂٹِس دِتھ۔ اگر یِتھ کٔنۍ یَلَے اوس، یَتھ چھِ کراہت۔ یہِ چھُ مکروہ۔ اَمہِ سۭتۍ، آ، نٮ۪مازِ منٛز یِتھ کٔنۍ مفرل تھاوُن، یہِ چھُ مکروہ۔ یا شال یِتھ کٔنۍ تھاوُن، یہِ چھُ مکروہ۔ وَڑ دِتھ چھُنہٕ کینٛہہ۔ وَڑَس چھِ زٕ قٕسٕم، اَکھ گوٚو یِتھ کٔنۍ تھٲیِو تُہۍ، دۄنوَے اَنو یِتھ کٔنۍ، تیٚلہِ تہِ چھُنہٕ پرواے۔ یا وَڑ دِتھ اَکھ کُن آسہِ پَتھ کُن، تَتھ تہِ چھُنہٕ تیٚلہِ پرواے۔ وَڑ گوٚژھ آسُن دِتھ۔ ٹھیٖک چھا؟ یا اگر نہٕ باسان چھُ وَڑ، بہتر صوٗرت گٔے مفرل تھوٚو نٮ۪مازِ منٛز پتھر، پوٚر یَلہٕ۔ ٹھیٖک چھا؟